السلام علیکُم۔ اہن حظ، ٹھیٖک پٲٹھۍ۔ ہَتہٕ حظ، ییٚلہِ أسۍ خانٛدر کرو تہٕ تیٚلہِ آسِوٕ نا تۄہہِ خبر۔ اوہو، تُہۍ کٕم حظ کَتھ چھِو کران؟ ہَتہٕ حظ، گگرِ بل کھسنسٕے گژھِ ہا مےٚ گاں کھنٛڈ مٔشِتھ۔ یِنہٕ حظ آیہِ نہٕ مےٚ فُرصت، نتہٕ حظ آسہٕ ہا بہٕ تۄہہِ نِش آمٕژ۔ اکھتُے اوس مےٚ مہراج گنج گژھنُے، تتہِ ٲسۍ مےٚ مرژٕوانٛگن کھالٕنۍ۔ اہن حظ۔ نہ حظ نہ۔ اکھتُے ما چھِ بنان آز کل یِمن فونن پٮ۪ٹھ زیادٕ کتھ کرنہِ کینٛہہ۔ وۄنۍ اگر تُہۍ دُبارٕ فون کٔرِو نا، اَسہِ چھُو بیٛاکھ سرکٲرۍ فون تہِ، تہٕ تٔتھۍ نمبرس پٮ۪ٹھ کٔرۍزیو۔ لیکھِو۔ 476930۔ مگر بُتھِ حظ لگٲوزیوس 2۔ اَدٕ حظ بِہِو خۄدایَس حوالہٕ۔ وعلیکُم السلام۔ یہِ کُس اوس؟ یہِ ٲس گانکھنٕچ عٲشہِ۔ گۄڈٕ چھِ سٲرسٕے شہرس پاے لٔجمٕژ، اَسہِ چھُ شاداب صٲبس کرُن میٖرٕ کورِ سۭتۍ۔ مگر تہِ ما چھِ حقیٖقت؟ مگر یہِ چھَنا حقیٖقت۔ شاداب تہٕ بیٚیہِ رۄخسانہ روٗز توٚتَتھ تامَتھ سمکھان، یوٚتَتھ تام شاداب صٲب نوکری لوٚگ۔ مگر سمکھُن ما گوٚو خانٛدر سپدُن؟ أسۍ چھِ أچھ وٹان۔ أسۍ چھِ ہنا پرٛانہِ مِزازٕکۍ لُکھ۔ ژٕ ہا کِنہٕ بہٕ؟ ژٕ۔ بہٕ نیرٕ دفتر۔ تہٕ ژٕ؟ ژٕ گژھ یونیورسٹی کیمپس۔ تہٕ وٕچھ تتہِ کِس آزاد ماحولس منٛز کِتھ پٲٹھۍ چھِ تتِکۍ سٹوٗڈنٹ، لڑکہٕ کیو کورِ، پانہٕ ؤنۍ بِہِتھ اسان تہٕ گِنٛدان آسان۔ یس تہِ لڑکس، ییٚمِس تہِ لڑکی سۭتۍ ذہنی برابری آسہِ، تِم چھِ آسان الگ کُن بِہِتھ مُختٔلِف موضوعن پٮ۪ٹھ بحث کران۔ تہٕ یہِ سورُے وٕچھِتھ ؤنۍ زِ مےٚ شامس، کیٛاہ تِمن سارنٕے لڑکِیَن چھا پانہٕ ؤنۍ خانٛدر کرُن؟ مےٚ ووٚن نہٕ تہِ۔ ژےٚ کیٛاہ ووٚنُتھ، تہِ چھَنہٕ مےٚ پتہ۔ مےٚ یہِ ژےٚ وَنُن اوسُے، مےٚ ووٚنمَے تہِ۔ رُخسان چھَنا سون گرٕ ہَتہِ لَٹہِ آمٕژ۔ میون گرٕ ہیٚکہِ کانٛہہ تہِ یِتھ، تِکیٛازِ بہٕ چھُس پانہٕ اکھ کورِ مول۔ اوہو، ژےٚ کیٛازِ چھے نہٕ کتھ فِکرِ تران؟ مےٚ چھُ یُتُے یوت فِکرِ تران زِ مےٚ چھُ ٲسہٕ منٛز لال ترٛوومُت۔ اَکہِ دۄہ پھوٚرُم شہمت زِ أمِس میٖر صٲبَس ووٚنُم، رُخسانَس چھُ اَکہِ بَرٕ نیرُن تہٕ بیٚیہِ بَرٕ اَژُن۔ ژٕ چھُکھ سرکار چلاوان، یَتھ کَتھِ کَر تہٕ مانٕنۍ۔ مےٚ وَن تہٕ وۄنۍ ٲخٕر مےٚ وَنُن کیٛاہ چھُ، کَرُن کیٛاہ چھُ؟ یَتھ گَرَس منٛز نیٚچوِس تہٕ مٲلِس تنہاوِ زِندگی آسہِ، سُہ گَرٕ چھُ چھَلہِ چھَلہِ وَسان۔ مٔشِتھ تہٕ کٔمۍ کیٛاہ کوٚر؟ تٔمِس آسان نہ شِکوٕ، تٔمِس آسہِ نہ شِکایت۔ تَمہِ دۄہ تہِ اوسُکھ ژٕ سرکار چلاوان، ییٚمہِ دۄہ سُہ زاییو۔ خبر چھےٚ، ژاٹہٕ ہل کر ترٛووُم، سکوٗل کر گوٚو، ایم اے کر کوٚرُن۔ تٔمِس تہِ آسہِ پننہِ جایہِ شِکایت، شِکوٕ، خبر چھےٚ کُنی چھےٚ۔ جواب دِ میانہِ کتھِ، جواب کوٚت چھُکھ دِوان؟ یاد تھٲوزِ، اکھ کتھ تھٲوزِ میٲنۍ یاد۔ ژٕ چھُکھ گۄناہ گار میٲنِس نیٚچوِ سُنٛد، ژٕ چھُکھ گۄناہ گار، ژٕ درٛاکھ نہٕ تٔمِس ژھانٛڈنہِ۔ سرکار یِن تہِ تہٕ گژھن تہِ، مگر ژٕ روزکھ اتھٕ موٗران۔ اگر نہٕ ژٕ کُن تہٕ وٲحد وٲرِث شاداب ژھانٛڈنہِ نیرکھ۔ مےٚ دِن شاداب ؤنِتھ، مےٚ دِن شاداب ؤنِتھ۔ کتھن دِمہٕ بہٕ تمی وِزِ جواب۔ فونس پٮ۪ٹھ چھَنا مُمکِن؟ آ، فونس پٮ۪ٹھ چھُنہٕ یہِ مُمکِن۔ وۄنۍ کیٛاہ سوٗنٛچُتھ ژےٚ تیٚلہِ؟ بہٕ سونٛچہٕ، پرٛٮ۪تھ کتھِ پٮ۪ٹھ چھُ نوِ سرٕ سونٛچُن۔ تیٚلہِ سمکھکھ نا ژٕ مےٚ آز؟ نہ، نہ، آز چھُنہٕ مُمکِن۔ مےٚ چھےٚ جلدی۔ جلدی گژھِ آسٕنۍ مےٚ۔ مےٚ چھُ أکِس جایہِ گژھُن۔ ژےٚ کوٚت چھُے گژھُن؟ بحث مہٕ کر، مےٚ سمکھ ژٕ أزۍ۔ پگاہ کیٛازِ نہٕ؟ اچھا، اچھا، ٹھیٖک چھُ، ترٛاو ژٕ فون۔ ژےٚ یی نہٕ مٔمی ہٕنٛز یاد تہِ۔ ژٕ ترٛٲوتھَس بہٕ ییٚتہِ کُنہِ زٔنۍ۔ مےٚ نہ چھُنہٕ ژےٚ بغٲر اکھ برٛونٛز تہِ نیران۔ ژےٚ ٲسٕے پتہ، مٔمی روزِ نہٕ مےٚ بغٲر۔ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ آز سُلی ہیوٗ؟ کِہیٖنۍ حظ، آز اوس نہٕ صحتٕے زَن ٹھیٖک۔ دۄہَس حظ یِمَے کرٛٮ۪کہٕ ہِش گژھان، بدن کرٛٮ۪کہٕ ہِش۔ ٹھٔہرِو تُہۍ، بہٕ اَنو تُہٕنٛدِ خٲطرٕ چایہِ کپ۔ نہ، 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 مےٚ گژھِ نہٕ چاے۔ بہٕ کَرٕ گٲنٛٹہٕ کھنٛڈ بیڈروٗمَس منٛز آرام، مےٚ چھُ واپس دفتر گژھُن۔ ژٕ کیٛازِ ٲسٕکھ وَدان؟ کِہیٖنۍ نہٕ، یِتھَے۔ بہٕ ہسا چھُس دَپان أمِس شاداب صٲبَس کیٛاہ بَنہِ؟ یہِ گوٚژھ نہٕ کُنہِ زالَس منٛز پھَسُن۔ مےٚ چھُ یِہوٚے شک ہیوٗ گژھان۔ شک و شبہٕ زندگی چھَنہٕ مےٚ پسنٛد۔ اگر ژےٚ کٲنٛسہِ دار ہُر چھُے، تہِ سنبھال ژٕ پانے۔ مےٚ کیٛازِ پرٛژھِ کانٛہہ شہزاد کپٲرۍ آو تہٕ کپٲرۍ درٛاو؟ مگر اوس کُس؟ تہِ آسکھ ژٕ پانہٕ ٹھیٖک پٲٹھۍ زانان۔ بہٕ کیٛاہ ژوٗر چھُسا؟ آز کل چھُ زمانہٕ بدل، وۄنۍ چھِنہٕ ژوٗرسٕے یوت رٔٹِتھ نِوان کینٛہہ۔ تیٚلہِ کیٛاہ مےٚ بغاوت چھا کٲنٛسہِ خلاف کٔرمٕژ؟ بغاوت چھِ باجُرت انسان کران۔ مےٚ منٛز چھَنا جُرت؟ اگر جُرت آسہِ ہی، تیٚلہِ آسہکھ نا مٲلِس برونٛٹھ کنہِ کھڑا سپُدمُت تہٕ ووٚنمُت، بہٕ چھُس یژھان شاہد لطیف نہِ کورِ سۭتۍ خانٛدر کرُن۔ تہِ تہِ کر۔ ژےٚ یہِ کرُن آسی تہِ کر، مگر اکھ کتھ تھٲوزِ یاد، زندگی منٛز لگہِ نہٕ ژوٗرِ کھاپر کرٕنۍ، خاص کٔرِتھ ییٚلہِ اکھ پٔرمٕژ لیٖچھمٕژ کوٗر آسہِ زندگی منٛز ساتھ دِنس تیار۔ ژٕ ونُن کیٛاہ چھکھ یژھان؟ آز دِ مےٚ اجازت، پگاہ کرو کتھ۔ پگاہ چھنہٕ مےٚ فرصت، پگاہ چھُ مےٚ بہن جی، اکھ منٹ۔ پگاہ کیٛازِ چھَنہٕ شہزادَس فرصت؟ تُہۍ کیٛازِ مےٚ پرٛژھان؟ پانہٕ کٔرِو معلوٗم۔ کینٛہہ کتھ چھَنہٕ پرٛژھنہٕ یِوان، تِم چھِ معلوٗم یِوان کرنہٕ۔ مےٚ کیٛازِ یِم سوال؟ تُہنٛدِس جوابس منٛز چھےٚ میٲنۍ تہِ سلامتی تہٕ تُہنٛز تہِ سلامتی۔ ماسٹر ای چھُ تہٕ تی۔ تٔمۍ سٕنٛدِ یَتھ علاقَس منٛز یِنہٕ سۭتۍ بڑے مےٚ ذِمہٕ دٲری۔ سُہ ما چھُ چانہِ ذِمہٕ وٲری پٮ۪ٹھ یور آمُت؟ سرکارن سوٗز ماسٹر بنٲوِتھ سٲنِس گامس منٛز۔ تہِ کٔرِتھ سورُے گام ما چھُ چون؟ سٲری اگر یی سونٛچن زِ گام چھُنہٕ سون، یتھ وطنس کیٛاہ بنہِ؟ سٲری کرن پنٕنۍ پنٕنۍ فِکر۔ اگر کٲنٛسہِ ہٕنٛدِس مہمانس وتہِ ہاپُت کھیٚیہِ، تسٕنٛز فِکر کُس کرِ؟ تتھ دِ جواب۔ جواب ہا چھُ ٹھیٖک۔ تیٖژ چھنہٕ فِکر کرٕنۍ، ییٖژ ژٕ کران چھُکھ۔ ژٕ مہٕ کھوژ۔ بہٕ چھُس نہٕ پادر سٕہن کھوژان۔ اِنسانن ہٕنٛز چھنہٕ کتھٕے۔ وۄنۍ دپ، پرِ چھم پھٕچمٕژ، گرس منٛز چھم انہرِش کوٗر۔ سۄ چھنہٕ چٲنی یٲژ کوٗر، سۄ چھِ اَسہِ سارنٕے ہٕنٛز کوٗر۔ بوز۔ بابا۔ کورِ، وَل سا۔ بابا، ہاں؟ وۄنۍ پھیٖرۍ ژےٚ آفتاب لوسنہٕ برٛونٛہٕے واپس۔ کورِ، بہٕ درٛاس تہٕ آس۔ بس، صرف گژھٮ۪م وقتس پٮ۪ٹھ بسٕے یٲژ بنٕنۍ۔ بیٚیہِ گژھٮ۪م تتہِ تحصیلدار صٲب سمکھُن۔ اچھا، تیٚلہِ نیر وٕنکیٚنس جل، پتہٕ گژھی نا اورٕ ژیر۔ رحیٖم صٲبا، وۄنۍ تھٲیزِ أمِس دُردانہ کورِ ہُنٛد خیال، ییٖتِس کالس بہٕ اورٕ پھیرٕ۔ پُشراو خۄدایس۔ نیرا بہٕ تیٚلہِ؟ نیر رۄبس حوالہٕ۔ نیر بابا۔ اچھا بیٹا۔ خۄدایس حوالہٕ۔ دُردانہ کورِ، بیٚہہ بے فِکر، بہٕ پھیرٕ جلدی واپس، جلدی پھیرٕ۔ اما أمِس کتہِ سنا آیہِ نہٕ کُلۍ سٕنٛدٮ۪ن زخمن ہٕنٛز زبان فِکرِ؟ دراصل چھُ پزر یی، یُس انسان تھزرس روزان آسہِ تہٕ پننہِ عملہِ پٮ۪ٹھ آسٮ۪س اعتقاد، تس چھُنہٕ زبانن ہٕنٛز زبان فِکرِ تران۔ اسہِ چھُ دعویٰ أسۍ چھِ پٔرمٕتۍ، مگر از تام تٔر نہٕ اسہِ زبان دانن ہٕنٛز زبان فِکرِ۔ یہِ چھُ اکھ المیہ۔ مےٚ تہِ لٔگۍ یوٚت واتنس تام واریاہ زخم۔ میانہِ دَگہِ ہٕنٛز شدت روٗز صرف مےٚ تام۔ پھۄکہٕ سۭتۍ تہِ شیہلٲوٕکھ نہٕ میٲنۍ یہِ دگ۔ میٲنۍ مٲلۍ کوٚر نہٕ میانہِ دَگہِ ہُنٛد انداز۔ بہٕ چھُس اعتراف کران، ژٕ چھکھ میانہِ کھۄتہٕ زیادٕ پٔرمٕژ تہٕ حساس۔ بہٕ کوٚرتھس ژےٚ پرٛٮ۪تھ رنگہٕ مات۔ دُردانہ۔ بہٕ چھُس آلریڈی دفتری کامٮ۪ن منٛز یوٗتاہ پری آکیپایڈ، مےٚ چھَنہٕ بالکل تہِ فرصت بہٕ نیرن سُہ ژھانٛڈنہِ وۄنۍ۔ ساروٕے کامٮ۪و کھۄتہٕ چھِ گۄڈٕ اہم کٲم پنُن اولاد ژھانٛڈُن۔ تٔمۍ اولادن کر تھوٚو مےٚ تام زانٛہہ کینٛہہ؟ کیٛاہ کوٚر تٔمۍ مےٚ پرٛژھِتھ؟ ژےٚ تہِ کر پرٛژھُتھ تٔمِس تہٕ سُہ پرٛژھی ژےٚ۔ ژٕ روٗدُکھ دۄہے سرکٲرۍ کامٮ۪ن سۭتۍ آوُر۔ ژٕ کھالکھ دۄہے مے قصوٗر۔ شاداب کم تہِ غلطی کرِ، تتھ کُن وٕچھکھ نہٕ۔ بس، صرف ونکھ مے ژٕ۔ میانہِ بڑِ آنگہٕ، چانہِ ڈیڈِ تل چھےٚ سۄ آمٕژ۔ زانٛہہ ترٛٲوزٮ۪م نہٕ پردٕ پسار۔ اسہِ گژھنم بوٗزِتھ، چانہِ ڈیڈِ تل چھےٚ سۄ آمٕژ۔ میٲنِس حقہٕ نندس کر تہٕ رٲچھ تہٕ رواقت کُنہِ عالمہٕ کٮ۪ن گُلن سان۔ مےٚ چھُنہٕ تگان منٛگُن میانہِ پاک پروردگارٕ۔ بہٕ چھسے از دامن دٲرِتھ آمٕژ۔ میون دامن بر تہٕ خوشیو سۭتۍ۔ میانہِ پاک پروردگارٕ، أمِس زانٛہہ ژھۄرٕے کڑُن۔ چانہِ ڈیڈِ تل چھُنہٕ کانٛہہ تہِ از تام خٲلی درٛامُت۔ میانہِ خۄدایہِ، کورِ مالٮ۪ن کر تہٕ ستر تہٕ پتہٕ تِہنٛدِ پانٛژن میانٮ۪ن اولادن تہِ، میانہِ کورِ تہِ۔ میانہِ پاک پروردگارٕ، مےٚ چھُنہٕ تگان منٛگُن، ژٕ گژھتم بوٗزِتھ از۔ چانہِ ڈیڈِ تل چھےٚ سۄ آمٕژ۔